دلالس منٛز آو اکھ صحابی، عرض کوٚرُن، آیہِ قبرِ کۭژاہ خۄش قسمت چھکھ ژٕ۔ دۄن جہانن ہُنٛد سردار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ سٕنٛز کوٗر چھِ آز چانہِ کھۄنہِ منٛز۔ اور حضرت علی شیر خدا رضی اللہ تعالیٰ عنہ سُنٛد، أمۍ سٕنٛز اہلیہ محترمہ اور جنتٕکۍ تِم، کیٛاہ دپان، نوجوان حضرت حسن تہٕ حسین، تِہنٛز والدہ محترمہ۔ اور یہِ چھے سُہ کوٗر، ییٚمِس خٲطرٕ رسول اکرم صٲبن کوٚر اعلان کہِ قیامتہٕ دۄہ گژھِ اعلان، اے محشر والیو، سٲری تھٲیِو پنٕنۍ نظرِ بۄن۔ فاطمہ رضی اللہ تعالیٰ عنہا چھِ جنتس کُن درٛامٕژ۔ یہِ چھِ سُہ زنان مٔہنیوٗ آز ژےٚ منٛز لٔجمٕژ وسان قبرِ منٛز۔ قبرِ دِژ خۄدایَن گویٲیی، کِتابن اندر چھُ لیٖکھِتھ۔ قبرِ دوٚپُس اورٕ، اے صحابی رسول، ییٚتہِ چھُنہٕ چلان حسب نسب۔ یہ عمل کا صندوق ہے، یہ عمل کا صندوق ہے۔ یُس یِتھ عمل ہٮ۪تھ یور یی، سُہ گژھِ، تٔمِس سۭتۍ کرٕ بہٕ تیُتھُے ہیوٗ معاملہٕ ییٚتہِ۔ اس لیے میانیو دوستو، میانیو بزرگو، قرآنٕچ تعلیٖم کٔرِو گرن منٛز، حدیثٕچ تعلیٖم کٔرِو گرس منٛز، نماز کٔرِو قٲیِم گرس منٛز، تلاوت کٔرِو گرس منٛز قٲیِم، اور دینی فضا قٲیِم کرنٕچ، کیٛاہ دپان، اکھ محنت کٔرِو، جُڑِو سٲری، کیٛاہ دپان، قرآنس سۭتۍ، حدیثس سۭتۍ، نبی سٕنٛز زندگی سۭتۍ۔ اگر یژھان چھُو پگاہ یِژھ گٔڑۍ أسۍ قبرِ منٛز والنہٕ یِمو، منہا خلقناکم وفیہا نعیدکم ومنہا نخرجکم تارۃ اخریٰ، وُنۍ ترٛاوو أسۍ سٲری ترٛےٚ ترٛےٚ مۄچھِ میٚژ۔ تمیُک مطلبٕے چھُ یِہوٚے، منہا خلقناکم، ییٚمی میٚژِ سۭتۍ کوٚرُکھ پٲدٕ، وفیہا نعیدکم، یتھٕے میٚژِ منٛز لُٹووُکھ، وفیہا نخرجکم تارۃ اخریٰ، ییٚمی میٚژِ پٮ۪ٹھ یِکھ پگاہ تُلنہٕ قیامتہٕ دۄہ۔ اس لیے میانیو دوستو، سٲری کٔرِو دِل منٛز اِرادٕ، سٲری آسن وٲتمٕتۍ، سٲری کٔرِو دِل منٛز اِرادٕ۔ واریاہ دوٗر دوٗر چھُ گژھُن۔ بہٕ چھُس گُزٲرِش کران یتھ گام کٮ۪ن لُکن، اگر یہِ اتھ گامس منٛز روزن واجیٚنۍ یہِ مستوٗر ٲس، اگر کٲنٛسہِ سۭتۍ کُنہِ وقتن کینٛہہ لوٚت گوٚب گوٚمُت آسٮ۪س، کُنہِ وقتن گژھان چھُ، کیٛاہ دپان، نوک جوک، اگر کینٛہہ آسہِ، گرٕ گٔژھۍزیو، پننٮ۪ن گرٕ واجٮ۪ن ؤنۍزیو، پننٮ۪ن گرِکٮ۪ن ؤنۍزیو کہِ اگر کُنہِ وقتن أمِس پیٚچی کینٛہہ ہیوٚر بۄن گوٚمُت آسہِ کٲنٛسہِ سۭتۍ، أسۍ چھِ تُہنٛدِ طرفہٕ تۄہہِ معٲفی منٛگان۔ تُہۍ کٔرۍزیوس معاف۔ دپان، یُس کٲنٛسہِ معاف کرِ، خۄداے پاک چھُ آسمانو پٮ۪ٹھ اعلان کران، بہٕ چھُس تٔمِس معاف کران۔ اس لیے گرن منٛز کٔرۍزیو اکھ اعلان گٔژھِتھ کہِ ساری کٔرۍزیو أمِس خٲطرٕ استغفار، دعا کٔرۍزیوس۔ یِتھ کٔنۍ یِم نیوٗ نہٕ کینٛہہ سۭتۍ، یِتھے کٔنۍ نِیِو نہٕ تُہۍ تہِ زٔمیٖن منٛز کانٛہہ سۭتۍ، کانٛہہ جاگیٖر منٛز کانٛہہ حصہٕ سۭتۍ۔ اس لیے پانہٕ ؤنۍ اگر کٲنٛسہِ کینٛہہ روش ملال آسہِ، کم سے کم زِندٕ زُوے گژھِ معٲفی منٛگٕنۍ۔ واریاہ لُکھ چھِ سرٛانہٕ پتہِ پٮ۪ٹھ ونان ماجہِ، اما معٲفی دِ، بابا ژٕ دِ وۄنۍ وٕنکٮ۪ن معٲفی، بایے ژٕ دِ معٲفی، ہمسایو ژٕ دِ معٲفی۔ زِندٕ زُوے گژھِ صلاح کرُن، زِندٕ زُوے گژھِ أکِس بیٚیِس معٲفی منٛگٕنۍ، زِندٕ زُوے گژھِ پانہٕ ؤنۍ جُڑُن، ورنہ مٔرِتھ زن گژھٕ منٛگہوس معٲفی۔ نہ، نہ، زِندٕ زُوے۔ اس لیے اگر زن کینٛہہ آسہِ وٕنہِ کٲنٛسہِ کینٛہہ دِلس منٛز کانٛہہ، کیٛاہ دِوان، حسد، کانٛہہ بغض، کینہٕ، عداوت، گرٕ گٔژھۍزیو، أکِس بیٚیِس کٔرۍزیو، ؤنۍزیو، أمۍ تہِ ناو نیوٗ کینٛہہ سۭتۍ، اَسہِ تہِ ناو چھُ کینٛہہ نیُن سۭتۍ۔ اس لیے کرو أسۍ سٲری أمِس معاف، سٲری بخشوس، سٲری کرہوس دعا، کیازکہِ یہِ چھِ وٕنکیٚنس خٲلی اتھو درٛامٕژ، خٲلی سامہٕ کینٛہہ نہٕ۔ دپان، کیٛاہ دۄن دۄہن آسان، گۄڈٕنِکۍ دۄہ وَدِ وَدا، دوٚگنہِ دۄہ کتھِ کتھا، ترٛیٚگنہِ دۄہ ناٹہٕ بتا۔ ہے، جلدی کٔرِو سا، رشتہٕ دارو دوٗر دوٗر گژھُن، یِمو چھُ نیرُن۔ دپان، ترٛیٚگنہِ دۄہ ناٹہٕ بتا، دپان، ژۄگنہِ دۄہ کھٮ۪سا کتھا۔ یہِ کُس کتھا گٔے وۄنۍ؟ یہِ گوٚو پتہٕ پٮ۪ٹھے آو مرُن۔ اس لیے دوستو، یہِ چھَنہٕ کانٛہہ کتھا، نہ، البتہ یہِ چھےٚ کتھ۔ یہِ چھےٚ کتھ وٕنکیٚن اسہِ سونٛچنہٕ خٲطرٕ۔ یہِ چھُ توبُک موقعہٕ وٕنکیٚن۔ أسۍ کرو سٲری صلاح خۄدایس سۭتۍ۔ أسۍ منٛگو سٲری خۄدایس معٲفی۔ یا اللہ، ییٚمِس تہِ کر معاف، ییٚمِس تہِ بخش، ییٚمِس تہِ کر درجات بُلند۔ اور سٲنۍ ییٖتیٛاہن مرحوٗمیٖن، تِمن تہِ، ییٚلہِ اسہِ نِکھ از دُنیا پٮ۪ٹھ، اسہِ تہِ نِس با ایمان، توبہٕ سان، استغفار سان، مٔشیٖد سان، تلاوتہٕ سان، اللہ اللہ سان أکِس بیٚیِس سۭتۍ جُڑِتھ۔ اس لیے انشاءاللہ بنٲیِو صف، انشاءاللہ۔ واریاہ دوٗر دوٗر چھُ لُکو گژھُن، دوٗرِ دوٗرِ پٮ۪ٹھ لُکھ آمٕتۍ۔ اللہ تعالیٰ کٔرِنۍ أمِس مغفرت، اللہ تعالیٰ کٔرِنَس درجات بُلند، قبرِ ہٕنٛز زندگی کٔرِنَس سہل تہٕ آسان۔ وٲتۍ سٲری یَتھ منٛز؟